بازرَس منٛز آسان یِم گول گپے وٲلۍ، یِم چھِ نیٚبرِم۔ اَسہِ کیٛازِ چھِنہٕ پَنُن اَسہِ کیٛازِ تَگہِ نہٕ پانہٕ؟ اَسہِ کیٛازِ تَگہِ نہٕ پانہٕ؟ چَنہٕ ریٹَس پٮ۪ٹھ چَنہٕ وول نیران، شام کو 1000 روپے وہ کماتا ہے۔ بیٚیہِ حظ ہارڈ کیش۔ مےٚ چھُ اَکُے چیٖز چھُ کہِ اَسہِ پَزِ نہٕ شرم کَرٕنۍ۔ شرم کینٛہہ۔ شرم نہیں کرنی۔ کام میں کوئی شرم نہیں ہے۔ بالکل نہیں۔ کوئی گندا چھوٹا نہیں ہے۔ حلال طریقے سے کماؤ، حلال طریقے سے کھاؤ۔ السلام علیکم۔ چلو، thank you, thank you very much. ابھی ہمارے ساتھ تحصیل کوآرڈینیشن کمیٹی کے چیئرمین جڑے ہیں حاجی غلام نبی ڈار صاحب، اور ان سے ہمارا سوال یہی رہے گا، چونکہ یہ حاجین کو جانتے ہیں، حاجین میں انہوں نے پڑھایا ہے۔ میون کوسچن حظ چھُ تۄہہِ یِہوٚے کہِ تُہۍ کِتھ کٔنۍ چھُو یِمن، یُس یوٗتھ چھُ سون، یِمن کیٛاہ چھِ تٕہٕنٛز میسیج، خاص کر گورمٮ۪نٛٹ جاب رِگارڈِنٛگ، بیٚیہِ یِم بِزنِس یوٗنِٹ أسۍ نٔے ترٛٲومٕتۍ، یِتھ کٔنۍ سون پَنٕنۍ آٹو موبیٖلٕز گوٚو اَسہِ ییٚتہِ حٲجنَس منٛز، اَسہِ اوس نہٕ اَمہِ برٛونٛہہ ییٚتہِ نزدیٖکَس منٛز یُتھ کانٛہہ بِزنِس یوٗنِٹا۔ کہِ تُہٕنٛز کیٛاہ میسیج چھِ، تُہٕنٛز کیٛاہ اوپیٖنِیَن چھِ؟ الحمد للہ رب العالمین، الصلاة والسلام علی رسول الکریم وعلی آلہ واصحابہ اجمعین۔ الحمدللہ، مےٚ چھِ آز واریاہ خوشی کہِ آز چھُ یُس زَن حٲجنُک یوٗتھ چھُ، یِمَن گوٚو یہِ احساس کہِ یُس زَن پٔرِتھ لیکھِتھ وٕنکیٚنَس حالت چھِ پوٗرٕ دُنیاہَس منٛز، پَتہٕ اِنڈیاہَس منٛز، یِم زَن روزگارٕکۍ وسایل چھِ، یوٚتامَتھ زَن سرکٲری محکمَن ہُنٛد تعلُق چھُ، اَتھ منٛز چھِ سٮ۪ٹھاہ کَم۔ تہٕ پٔرۍمٕتۍ لیکھمٕتۍ چھِ نیران سٮ۪ٹھاہ یوٗنیورسٹیو منٛزٕ، یِم زَن پرٛوفیشنل کالجز چھِ، تِمو منٛز چھِ نیران، لیکن سارنٕے جاب دیُن چھُنہٕ باسان، یہِ چھُنہٕ باسان کہِ مُمکِن کینٛہہ۔ لہذا اَتھ سلسلس منٛز اگر یوٗتھَس یہِ احساس چھُ کہِ اَسہِ ہسا پَزِ پَنٕنۍ روزگارٕکۍ یِم وسٲیِل چھِ پانَے پٲدٕ کَرٕنۍ، اس سے بڑی خوشی اور کیا بات ہے۔ تو لہذا میرا دل آج خوشی سے جھوم اٹھ رہا ہے کہ حاجن کا یوتھ اس میں پیش پیش ہے، اور الحمدللہ آز چھُ اَسہِ یہِ عرفان صٲب، یہِ ہسا یہِ آمُت برٛونٛہہ کُن اور أمِس گوٚو یہِ احساس کہِ یہِ ہسا یہِ بہٕ ہسا ترٛاوٕ پَنُن اَکھ یوٗنِٹ، بِزنِس یوٗنِٹ یَتَتھ۔ تہٕ انشاءاللہ یَتَتھ میلہِ دۄن ترٛٮ۪ن تہِ شاید روزگار۔ روزگار تہِ۔ ایک تو اس کو خود روزگار ملے گا اور دو چار کو اور بھی روزگار ملے گا۔ اگر اسی طرح سے حاجن کا یوتھ، جو پڑھا لکھا یوتھ ہے، جو حاجن کا جو ماحول ہے یہاں پر پڑھا لکھا، PhD، جیسے آپ بھی ہیں، اللہ تعالیٰ آپ کو بھی ترقی سے نوازے۔ آمین۔ تو اس طرح سے بہت بچے ہیں، ٹیلنٹ ہے یہاں پر، اگر وہ بچے اس فیلڈ میں آ جائیں گے، انشاءاللہ مجھے امید ہے کہ ایک دو سال میں حاجن میرے خیال میں پورے اس سوناواری کو یہ یہاں پر جاب دے سکتا ہے، اگر اسی طرح سے یونٹ، چھوٹے چھوٹے بزنس یونٹ آئیں گے۔ وہ جو جیسے بزنس ہب ہوتا ہے کہیں پہ، جو ایک بزنس، میں بولوں گا، کیپٹل ہوتی ہے نا، تو سوناواری میں میں چاہوں گا ہمارا حاجن بنے اور ہمارے حاجن سے بہت سارے انٹرپرینرز نکلے۔ یہ مائنڈ سیٹ ڈیولپ ہونا چاہیے اور آپ کا، اور جو آپ بڑے لوگ ہیں، اس میں آپ کا زیادہ سے زیادہ یوگدان رہنا چاہیے۔ میرے عزیز، آپ سنیے، میں بہت شکر گزار ہوں کہ آپ آج یہاں پر آئے اور آپ کی وساطت سے، آپ کے چینل کی وساطت سے پورے حاجن کے نوجوانوں کو، بلکہ میں کشمیر کے نوجوانوں کو، بلکہ جموں کشمیر کے نوجوانوں کو یہ میسج پہنچانا چاہتا ہوں کہ تِمن پزِ یُن برونٛہہ کُن، تِمن پزن یِم زن روزگارٕکۍ وسایل چھِ پانہٕ اور یِم زن گورنمنٹ سکیمز، تِمن فٲیدٕ تُلُن اور چھوٹے چھوٹے یونٹس اگر تِم یِتھے پٲٹھۍ ڈیولپ کرن، انشاءاللہ ایک دو سال میں پورا جو کشمیر کا نوجوان ہے، یوتھ ہے، یِم دِن نیٚبرِمٮ۪ن جاب تہِ، ییٚتہِ چھَنہٕ کَتھٕے۔ ہے، مےٚ حظ چھِ پَنٕنۍ اینالجی۔ بہٕ چھُس وٕچھان یہِ روزگار، اَسہِ چھِ ییٚتہِ بازرَس منٛز آسان یِم گول گپے وٲلۍ، یِم چھِ نیٚبرِم۔ اَسہِ کیٛازِ چھِنہٕ پَنُن اَسہِ کیٛازِ تَگہِ نہٕ پانہٕ؟ اَسہِ کیٛازِ تَگہِ نہٕ پانہٕ؟ چَنہٕ ریٹَس پٮ۪ٹھ چَنہٕ وول نیران، شام کو 1000 روپے وہ کماتا ہے۔ بیٚیہِ حظ ہارڈ کیش۔ مےٚ چھُ اَکُے چیٖز چھُ کہِ اَسہِ پَزِ نہٕ شرم کَرٕنۍ۔ شرم کینٛہہ۔ شرم نہیں کرنی کینٛہہ۔ کام میں کوئی شرم نہیں ہے۔ بالکل نہیں۔ کوئی گندا چھوٹا نہیں ہے۔ حلال طریقے سے کماؤ، حلال طریقے سے کھاؤ۔ السلام علیکم۔ چلو، thank you, thank you very much.